بابا، مےٚ آیہِ گرا آیِم، نار ہٮ۪تھ آیِم اَتھ دروازس پٮ۪ٹھ۔ بابا، بہٕ وَنہٕ ہا کٲنٛسہِ، مگر گٔیَس وَننہِ۔ کٲنٛسہِ دیُتُم نہٕ بابا کَن تہِ کِہیٖنۍ۔ أسۍ تہِ چھِ یِم، یہِ مومِنا تہِ آسہِ ہا، واقعاً آسہِ ہا یہِ حضرت فاطمہ زہرا سُنٛد ناو یُس اَتھ بوزان آسہِ ہا، وَدان آسہِ ہا۔ بے شک آسہِ حضرت فاطمہ زہرا نظرِ کرامت کٔرمٕژ، مگر یِہوٚے فاطمۃ الزہرا سلام اللہ علیہا ییٚمہِ ساتہٕ پَنُن مُصیٖبت آو نا، کٔمِس ٲس فریاد دِوان، کٔمِس ٲس آلو دِوان، کٔمِس ٲس ندا دِوان؟ مگر دَپان ییٚمہِ ساتہٕ اَتھ دروازَس، اَتھ گَرَس پٮ۪ٹھ آیہِ نا نار ہٮ۪تھ آیہِ، مُسلمان آیہِ اَتھ نار ہٮ۪تھ۔ دَپان ییٚمہِ ساتہٕ اَتھ دروازَس پٮ۪ٹھ واتیو، یہِ مرد ییٚمہِ ساتہٕ ٹھُک ٹھُک چھُنہ دروازَس کانٛہہ تہِ کَران، دَپان مرد چھِ نیران اَتھ دروازَس پٮ۪ٹھ۔ دَپان امیر المومنیٖنَن وَنیو، بہٕ نیرٕ ہا اَتھ دروازَس، بہٕ وٕچھَن اَتھ دروازَس پَتہٕ کَنہِ کُس چھُ۔ مگر دَپان شورٕ سۭتۍ تہٕ اَمہِ ازدحامہٕ سۭتۍ ووٚن جناب فاطمۃ الزہراہن امیر المومنین، دوٚپُس، یا شاہ، ژٕ بیٚہہ، بہٕ گژھٕ پانے دروازس پٮ۪ٹھ، کیازِ بہٕ چھَس رسول خداے سٕنٛز کوٗر۔ شاید گژھکھ پرہیز، شاید گژھکھ شرم و حیا میون کہِ بہٕ وَنکھ، بہٕ چھَس رسول خداے سٕنٛز کوٗر۔ مگر دَپان ییٚمہِ ساتہٕ فاطمۃ الزہرا اَتھ دروازس تل آیہِ، دوٚپنکھ، بہٕ چھَس رسول خداے سٕنٛز کوٗر، تُہۍ کیٛاہ چھِو؟ ہے، تۄہہِ کۄسا کٲم؟ دَپان اورٕ چھِس وَنان، یا زہرا، ژٕ کَڑُن امیر المومنین نٮ۪بر۔ مگر دَپان حضرت فاطمۃ الزہرا اَتھ دروازس پٮ۪ٹھ یِمن وَنان، نہ، علی یی نہٕ کِہیٖنۍ۔ دَپان، اَمہِ پتہٕ کیٛاہ آو کرنہٕ؟ دَپان، اَتھ دروازس آو نار دِنہٕ۔ نار ییٚمہِ ساتہٕ آوُس دِنہٕ، دَپان، اَمہِ پتہٕ کینٛہہ ملعوٗن ژاے اَتھ گرس منٛز، یَتھ دروازس پٮ۪ٹھ، یَتھ گرس منٛز ملائکہ تہٕ فرشتہٕ ٲسۍ یِوان، اجازت ٲسۍ منٛگان، رسول خدا اوس اجازت منٛگان، مگر دَپان، اَتھ دروازس کِنۍ گٔیہِ دٲخل گٔیہِ یَتھ دروازس تل حضرت فاطمۃ الزہرا آیہِ ہٮ۪نہٕ، اَتھ نارس منٛز آیہِ ہٮ۪نہٕ، مگر دَپان، کوٚرُکھ کیٛاہ؟ دَپان، رَز کٔرِتھ کوٚرُکھ امیر المومنین، کھولُکھ دربارن، دَپان، دربارس ییٚلہِ کھولُکھ، حضرت فاطمۃ الزہرا درٛایہِ، شاید ما آسٮ۪کھ ہول کوٚڑمُت، درٛایہِ، کیٛازِ بَب تہِ اوسُس گُزریومُت، بَب تہِ اوسُس ییٚمہِ دُنیا درٛامُت۔ دَپان، اَمہِ پتہٕ ما آسٮ۪ن ہول کوٚڑمُت، درٛامٕژ ما آسہِ اَتھ دربارس کُن۔ مگر ییٚمہِ ساتہٕ دربارس منٛز وٲژ، دَپان، حضرت زہراہس ووٚنُکھ، تاریٖخُک جملہٕ چھُ، ظُلمُک جملہٕ چھُ۔ دَپان، حضرت فاطمۃ الزہراہس، رسول خداے سٕنٛدِ کورِ ووٚنُکھ، دوٚپہس، أنٛدرٕ کنہِ چھُ فٲصلہٕ چلان، أنٛدرٕ کنہِ چھُ فٲصلہٕ چلان۔ اے، ژٕ ٹھٔہر، اے، رسول خداے سٕنٛز کوٗر حض ٹھٔہرٲوٕکھ اَتھ دروازس پٮ۪ٹھ کینٛژن گٲنٛٹن۔ دَپان، پتہٕ ییٚمہِ ساتہٕ اجازت دیُتہس، دوٚپہس، وَلہٕ اَژ۔ دَپان، اَمہِ پتہٕ ووٚنہس، یہِ مۄکلے یہِ۔ یہِ فٲصلہٕ مۄکلیو۔ یہِ دربار گوٚو اختتام۔ وۄنۍ گوٚو پگاہ، وۄنۍ اَنُکھ ژٕ گواہ، وۄنۍ ژھانڈُکھ ژٕ گواہ۔ دَپان، فاطمۃ الزہرا سلام اللہ علیہا چھِ گواہن ژھانڈان، کٔمِس اَنہِ ہا گواہ؟ مگر دَپان، سُہ ظُلم کوٚرُکھ حضرت فاطمۃ الزہرا۔ بالآخر ییٚمہِ ساتہٕ وۄنۍ ٲخری وقتس پٮ۪ٹھ حضرت فاطمۃ الزہرا امیر المومنینس برونٛہہ کُن اَنان، دَپان چھُس، یا شاہ، مےٚ چھے وصیت، میانہِ وصیت پٮ۪ٹھ کٔرۍ زِ عمل۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، شاید گژھٕ بہٕ ژےٚ نِش جُدا وۄنۍ، مےٚ چھُ وقت نزدیٖک۔ دَپان، اَمہِ پتہٕ کیٛاہ ووٚنُس؟ دوٚپُس، وصیت چھے یا شاہ یہِ کہِ، اے یا شاہ، مےٚ کٔرۍ زِ راتھ کیُتھ دفن، مےٚ ؤلۍ زِ راتھ کیُتھ کفن، اے مےٚ نہٕ میٛٲنۍ قبرِ ہُنٛد نِشانہٕ تھٲیزن۔ یی وَنان جناب فاطمۃ الزہرا، دَپان، ییٚمہِ ساتہٕ یِمَے کلام ؤنِن امیر المومنینس، دَپان، تاریٖخُک جملہٕ چھُ، ییٚمہِ ساتہٕ کانٛہہ مران چھُ نا، اگر راتلہِ کانٛہہ مران چھُ نا، چاہے سُہ زٔنۍ ٲسۍتن، چاہے مرد ٲسۍتن، دَپان، أمِس چھِ پیاران، اے آلو چھِ کران۔ مُسلمانن دَپان، ؤلِو تُلِو یہِ جنازٕ۔ مگر حضرت فاطمۃ الزہرا سلام اللہ علیہا یہِ فرماوان، دَپان، یا شاہ، مےٚ کٔرۍ زِ راتھ کیُتھ دفن، مےٚ ؤلۍ زِ راتھ کیُتھ کفن۔ پتہٕ امیر المومنین اتھ وصیتس پٮ۪ٹھ عمل کران۔ انا للہ و انا الیہ راجعون۔ دارو خدا تھٲیِن یِمن سلام یاد پو۔ جناب فاطمہ زہرا سلام اللہ علیہا وصیت کران شوہر نامدارس جناب علی مرتضیٰ علیہ السلام۔ ذاکر ونان بحسرت اللہ ٹیکس اندر۔ یانہِ فاطمہ زہرا نزدیٖک ووت قضا۔ کیٛاہ حض کوٚر دۄکھ لگہِ جناب زہران؟ ناد دِتھ اننووُن شیر۔ بس کوٚر یِمو داد دیُن۔ ناد دِتھ اننووُن حسن جناب۔ کیٛاہ حض وصیت کرنس؟ حسنین یتیٖم گژھنم گوٚو، وۄنۍ گژھو جُدا۔ احوالا مےٚ روٗدمُت چھُم نہٕ کانٛہہ۔ اللہ، سانہِ ماجہِ ہٕنٛدِ ساتہٕ امیر المومنین خواب ووٚتھ مسجدِ نبوی۔ کیٛاہ وَنان أمِس جناب حضرت زہرا پننِس شوہر نامدارس؟ مےٚ آم قضا نزدیٖک، بنٛدن بنٛدنے ناٹھے چھم بنٛدن۔ کیٛاہ وَنان اورٕ یا مُکرم حضرت فاطمہ زہرا سلام اللہ علیہا، بیٚیہِ زِندٕ یا شاہ ییٚمہِ دادِ وۄنۍ روزٕ نہٕ بیٚیہِ زِندٕ۔ ییٚمۍ یاد گوٚو، دوٚپنَس، یا شاہ، اما یِم ظُلم ییٚمہِ ساتہٕ ژٕ گژھکھ، مےٚ گُزریو واریاہ کال تُہٕنٛدِس گرس منٛز، مگر ییٚمہِ ساتہٕ واپس گژھکھ، یِم ظُلم أنۍ پننِس بابس اَنٛدٕ منٛدٕ۔ اما عزادارو، یہِ کۄس وصیت کرے حضرت زہران سلام اللہ علیہا؟ چھا کورِ مول یُس پننہِ جایہِ کانٛہہ وَنہِ؟ أسۍ کرو توسل جناب زہرا سۭتۍ۔ وصیتا کرے یا شاہ مےٚ۔ بیٚیہِ وَنَے ژٕ وَنَے یِمَن کیٛاہ چھُ وَنُن۔ خدایا، وسیلہٕ چھےٚ یِہوٚے جناب زہرا۔ چھۄکنس فاطمہ زہرا اوٚن مےٚ وسیلہٕ۔ ییٚمۍ یِم بٮ۪مار دارن مےٚ التماس کوٚر۔ ییٚتہِ چھُ یہِ عزیٖز اکھ بٮ۪مار۔ أمِس تہِ کر ییٚمے شفا خانُک دوا۔ آمین۔ تُلان جناب زہرا کِس جملس سۭتۍ۔ یا شاہ، یا شاہ، مےٚ۔ اما بیٚیہِ کیٛاہ وَنان سٲنۍ بٲے زہرا؟ یا شاہ بیٚیہِ اما یہِ ترٛیٚیِم وصیت، أمہِ وصیت آسہٕ ہا بہٕ لایق۔ یا شاہ، یا شاہ، بیٚیہِ کیٛاہ کٔرۍزِ مےٚ پتہٕ؟ میٛانہِ مرنہٕ پتہٕ کیٛاہ کٔرۍزِ؟ کٔرۍزٮ۪م تاس۔ کۭتیٛاہ مُصیٖبت پیٚیہِ حضرت زہرا بابس پتہٕ وٕچھِنۍ۔ دپان تیٖتۍ پیٚیَس مُصیٖبت، ہرگاہ یِم مُصیٖبت دۄہن پٮ۪ٹھ پٮ۪ہن دۄہ گژھان تٲریٖکی منٛز تبدیٖل، دۄہن سپنہن رٲژ۔ ہرگاہ یِم مُصیٖبت پہاڑن پٮ۪ٹھ پٮ۪ہن، پہاڑن گژھِ ہے سوٗر۔ ییٖتۍ پیٚیہِ حضرت زہراہس بابس پتہٕ مُصیٖبت۔ خلقو بلاے یتھ بے وفا ہاے ہاے فاطمہ زہراس پیش کیٛاہ۔ گوس ییٚلہِ ییٚمہِ جہانہٕ باب رسول۔ تٔمۍ آزارے تس پتہٕ اُمتیو کوتاہ دیُتہس۔ سۄ ٲس راتھ دۄہ ودان پننِس باب جانس، زِ مٔرِتھ بابو پیش کیٛاہ مےٚ آیہِ۔ کیٛاہ آو پیش حضرت زہراہس بابس؟ میراث آس رٹنہٕ، بابن قبالہٕ ژوٚٹ آس۔ کٲنٛسہِ ووٚن یہِ چھےٚ رسول خدا سٕنٛز؟ وۄنۍ یِم أکِس أکِس عالم تِم تہِ تُلان نرِ حضرت زہرا سۭتۍ۔ میراث روٚٹہم، تحریر ژوٚٹہم۔ میراث روٚٹہم تحریر۔ کوٗر لٔجی بابو، میراث روٚٹہم تحریر۔ چھا رسول خدا؟ میراث روٚٹہم تۄہہِ۔ میانہِ بابا، مےٚ آیہِ تحریٖک ژَٹنہٕ۔ مےٚ ژوٚٹ ہاے کبالہٕ۔ کٲنٛسہِ ووٚن نہٕ، یہِ چھےٚ رسول خۄدا سٕنٛز کوٗر۔ اوس مدیٖنہٕ نٮ۪بر غلام، سۭتۍ ہٮ۪تھ حسنین، ودنہِ ٲس گژھان تٔتھۍ تلو۔ ودنس تہِ آو حضرت زہرا سُنٛد نظر۔ تِم درٛاو ٲس پننِس بابس کران حضرت زہرا۔ پتہٕ یِم أکِس أکِس آلو، پتہٕ پننہِ جایہِ تھاوان تعظیٖم لیل کران ونان مےٚ سۭتۍ۔ کوٗر لٔج یو بابو، ضربِ پہلو ہاو ہاے دِلٕکۍ دٲدۍ باو ہاے۔ ضربِ پہلو ہاو ہاے دِلٕکۍ۔ ضربِ پہلو ہاو ہاے دِلٕکۍ۔ کوٗر لٔج یو بابو، اَکُے آلوا دِتم پانس نِش دِتم، اَکُے آلوا دِتم پانس۔